السلام علیکم میانیو ٹاٹھیو، لۄکٹیو مۄکٹیو، ژوٗرمہِ جمٲژ ہٕنٛدیو شُریو، گورنمنٹ گرلز مِڈل سکوٗل وڈی پورہ، زوٗن راجوار۔ چوٗنٛکہِ اَسہِ پوٚر راتھ دُعا کمپلیٖٹ، تَمہِ کِنۍ چھِ آز اَسہِ سوال، بیٚیہِ چھِ مُشکِل الفاظ، یِہُنٛد اَسہِ معنی چھُ لیکھُن۔ مےٚ چھِ اُمید تُہۍ سٲری شُرۍ ٲسِو وٕنکیٚنَس حٲضِر تہٕ تُہۍ تھٲیِو مےٚ کُن خیال۔ بہٕ وَنہٕ تۄہہِ لفظن ہُنٛد معنی۔ راتھ تہِ ووٚن مےٚ تۄہہِ، یادِ ویتُر گوٚو یاد تھاونٕچ صلٲحیت۔ یادِ ویترس چھُ معنی نیران یاد تھاونٕچ صلٲحیت۔ یہِ ویتُر چھُ یِوان استعمال کرنہٕ اسلام آباد، یعنی اننت ناگ سایڈس کُن۔ سٲنِس اَتھ نارتھس کۄپوٲرِس کُن چھِنہٕ أسۍ ویتر وَنان کینٛہہ، تَوَے چھُ اَسہِ گژھان زیادٕ پَہمَتھ یہِ ہسا یہِ مُشکِل یہِ سَمجھُن۔ تہٕ تَمہِ موٗجوٗب چھُس بہٕ اَصٕل پٲٹھۍ تۄہہِ یَژھان سَمجھاوُن۔ ویتُر اگر تُہۍ دُبارٕ وٕچھِو کِتابہِ منٛز، تُہُنٛد گژھِ یاد تھاوُن، یہِ ہسا گٔے صلٲحیت ویتُر۔ یادِ ویتُر ییٚلہِ لیکھو، تیٚلہِ گوٚو معنی یاد تھاونٕچ صلٲحیت۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ آمُت اَتھ سبقَس منٛز استعمال کرنہٕ، بُتُر۔ بُتُر گوٚو معنی طاقت۔ تھوٚوا تۄہہِ ذہنَس منٛز؟ یادِ ویتُر گوٚو یاد تھاونٕچ صلٲحیت، بُتُر گوٚو طاقت۔ پَتہٕ چھُ بیٛاکھ لفظ رٲضی، یہِ چھُو تُہۍ اَصٕل پٲٹھۍ سَمجھان۔ رٲضی معنی گوٚو رضامند، رضامند آسُن۔ پَتہٕ چھُ بیٛاکھ لفظ شوٗب، شوٗب گوٚو صلٲحیت۔ اگر کٲنٛسہِ چھَنہٕ تَگان کانٛہہ کٲم کینٛہہ، أسۍ چھِ تَس یِتھ کٔنۍ کٲشرِس ضرب المثلَس منٛز وَنان، أمِس چھَنہٕ شوٗبٕے۔ گوٚو، أمِس چھَنہٕ صلٲحیت یہِ کٲم کرنٕچ کینٛہہ۔ شوٗب گوٚو معنی صلٲحیت۔ یِم چھِ ژور، یہِ ہسا یہِ، الفاظ، زیادٕ چھُنہٕ کینٛہہ۔ یادِ ویتُر، یاد تھاونٕچ صلٲحیت، بُتُر گوٚو طاقت، رٲضی گوٚو رضامند، رٲضی رضامند روزُن، شوٗب گوٚو صلٲحیت۔ یِم لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، پتہٕ کٔرۍزیو یاد۔ اَمہِ پتہٕ چھُو تۄہہِ دوٚیِم سوال یِوان، تَتھ منٛز چھُو تۄہہِ جواب لیکھِو، یعنی کینٛہہ سوال چھِ پتہٕ کِتابہِ وٲلۍ اَتھ منٛز تھٲومٕتۍ پتہٕ کَنہِ دِتھ۔ گۄڈٕنیُک سوال چھُو تۄہہِ، شُر کٔمِس چھُ عقل منٛگان؟ اَتھ دُعا کَس کُن چھُ شُر کران؟ اگر تۄہہِ ٹھیٖک پٲٹھۍ آسیو یاد، راتھ پوٚرُو تۄہہِ، یہِ دُعا چھُ منٛگان یہِ خۄدایَس۔ لہذا یُس سوال آمُت چھُ، شُر کٔمِس چھُ عقل منٛگان؟ اَتھ چھُ جواب خۄدا صٲبَس۔ سوال تہِ لیوٚکھ مےٚ یورَے، جواب تہِ لیوٚکھ مےٚ یورَے، تۄہہِ چھُو صرف یاد تھاوُن، بیٚیہِ لیکھُن گَرِ۔ ییٚلہِ تُہۍ لیکھِو، تۄہہِ تَریو پانَے فِکرِ۔ شُر کٔمِس چھُ عقل منٛگان؟ شُر چھُ خۄدا صٲبَس عقل منٛگان۔ سوال نمبر 2، شُر کیٛاہ چھُ یاد کرنہٕ باپتھ خۄدا صٲبَس منٛگان؟ یہِ چھُ دوٚیِم سوال۔ شُر کیٛاہ چھُ یاد کرنہٕ باپتھ خۄدا صٲبَس منٛگان؟ اَمیُک جواب چھُ، شُر چھُ خۄدا صٲبَس یادِ ویتُر منٛگان۔ یادِ ویتُر آو بیٚیہِ اَتھ۔ ہُتہِ چھُ شُر کیٛاہ چھُ منٛگان خۄدا صٲبَس، منٛگان خۄدا صٲبَس؟ یاد کرنہٕ باپتھ کیٛاہ چھُ منٛگان خۄدا صٲبَس شُر؟ اَتھ چھُ جواب، شُر چھُ خۄدا صٲبَس یادِ ویتُر منٛگان، یعنی یاد تھاونٕچ صلٲحیت۔ ہے خۄداے، مےٚ دِتہٕ یاد تھاونٕچ صلٲحیت۔ حافظہ چھِ تَتھ وَنان، حفظ آسُن، یاد گژھُن، قوتِ حافظہ۔ یعنی شُر چھُ خۄدا صٲبَس وَنان، مےٚ سوز تہٕ یادِ ویتُر، یاد تھاونٕچ صلٲحیت کرتم عطا۔ سوال نمبر 3، شُر کیٛاہ چھُ یژھان کرُن؟ شُر کیٛاہ سا چھُ یژھان کرُن؟ اَتھ چھُ جواب، شُر چھُ لیکھُن تہٕ پَرُن یژھان۔ تَوَے لیوٚکھ مےٚ اَتھ ژھوٚٹ، لیکھُن تہٕ پَرُن۔ لیکھُن تہٕ بیٚیہِ پَرُن، یہِ چھُ شُرِس تمنا۔ تَوَے ووٚنُن خۄدایَس، مےٚ سوز صلٲحیت یاد تھاونٕچ، مےٚ ہسا چھُ لیکھُن تہٕ پَرُن۔ اَمہِ پَتہٕ چھُ بیٛاکھ سوال تۄہہِ یِوان، ژوٗرِم سوال، شُرِس کیٛازِ چھِ زیادٕ بِتُر آسنٕچ کل گنان؟ شُرِس کیٛازِ چھِ بِتُر آسنٕچ کل گنان؟ بِتُر آسنٕچ کل، یعنی بِتُر گوٚو معنی طاقت، یِتھ کٔنۍ تۄہہِ مےٚ ہورٕ کَنہِ سَمجھو۔ شُرِس کیٛازِ چھِ زیادٕ بِتُر آسنٕچ کل گنان؟ اَتھ چھُ اَصٕل تۄہہِ یاد تھاوُن یِتھَے کٔنۍ، تاکہِ رُت اِنسان بَنہٕ ہا۔ شُر چھُ تَوَے منٛگان، مےٚ گوٚژھ طاقت اللہ تعالیٰ سوزُن، یاد تھاونُک طاقت، رُت بَننُک طاقت، اَصٕل بَننُک طاقت، تاکہِ بہٕ تہِ بَنہٕ ہا رُت اِنسان۔ رُت اِنسان گوٚو یُس زَن رٕژٕ رٕژٕ کامہِ آسہِ کَران۔ آز سبق گژھِ بیٚیہِ نَیہِ سَرٕ پَرُن دُعا۔ پَتہٕ چھُ تۄہہِ الفاظ معنی دِتھ، تِمَن ژۄنوَنے ووٚن مےٚ تۄہہِ معنی کیٛاہ کیٛاہ چھُو تۄہہِ اَتھ کَرُن۔ پَتہٕ چھُو تۄہہِ سوال ژور دِتھ، ژۄنوَنے سوالَن لیوٚکھ مےٚ یورٕ جواب۔ تہٕ تۄہہِ چھُو یِم سوال تہِ لیکھٕنۍ، جواب تہِ لیکھٕنۍ، الفاظ معنی تہِ لیکھٕنۍ کاپی پٮ۪ٹھ، پَتہٕ یاد کَرُن۔ اگر کُنہِ جایہِ تۄہہِ اَمہِ پَتہٕ تہِ باسہِ، ییٚتٮ۪تھ چھُنہٕ مےٚ تَگان کینٛہہ، تیٚلہِ گژھِ ٹیلی فون مےٚ کَرُن، تاکہِ بہٕ ہٮ۪کو تۄہہِ اَصٕل پٲٹھۍ سَمجھٲیِتھ۔ اِنشاء اللہ صُبحَس سَمکھو أسۍ بیٚیہِ ییٚمی وقتہٕ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ، اَسہِ تہِ وارٕ۔ آمیٖن۔